یا امام آگے بڑھو، ہم تمہارے ساتھ ہیں۔ تِم ٲسۍ شور کران، نعرٕ ٲسۍ دِوان، مگر ییٚلہِ وفا کرنُک وقت ووت، تتہِ ییٚلہِ ژونگ کوٚرُکھ ژھٮ۪تہٕ، تتہِ روٗدۍ شعوٗر وٲلۍ، یِمن تربیت ٲس گٔمٕژ، تِم روٗدۍ واریاہ کم، تِم روٗدۍ واریاہ کم۔ امام ترٛووُکھ تنہا۔ اور آز چھِ وٕچھان أسۍ، یۄس زن اسہِ مروجہ تعلیٖم چھِ، بہٕ ونہٕ نہٕ تتھ چھُ فٲیدٕ کٕہٕنۍ، فٲیدٕ چھُ تتھ، مگر عزیزانِ محترم، یُس زن انسان کٲمل گژھِ ہا بنُن واقعی انسان، سُہ انسان چھُنہٕ تمہِ سۭتۍ بنان۔ تُہۍ کوٹ پٮ۪ٹھ لٲگِتھ نیران تتہِ، ٹاے لٲگِتھ نیران تتہِ۔ آز چھِنا دُنیاہس منٛز تِمن انسانن ہٕنٛز کمی، یِم زن فلسطینُک ظُلم جبر وٕچھِتھ کتھ کرہن، تِہُنٛد ظُلم تہِ بیداد بوزہن، تتھ دِہن داد۔ کۭتیاہ نفر چھِ تِم اسہِ، یِم زن PhD holder چھِ دُنیاہس منٛز؟ کۭتیاہ نفر چھِ تِم، یِمو فزکس، کیمسٹری، بیالوجی، میتھمیٹکس پوٚرمُت چھُ، بڑٮ۪ن بڑٮ۪ن یونیورسٹین منٛز پوٚرمُت چھُ، مگر آیا تِم انسان چھا اتھ ظُلمس پٮ۪ٹھ، ظُلمس خلاف کتھ کران؟ تِم چھا کُنہِ جایہِ قلم تُلان؟ تِم چھا کُنہِ جایہِ آواز بنان؟ وۄنۍ اگر ونان چھُ، سُے انسان ونان چھُ، ییٚمِس ییٚمۍ حوزن، ییٚمِس ییٚمۍ دیٖنن، ییٚمِس ییٚمۍ مکتبن تربیت کٔرمٕژ چھِ، سُے چھُ یتھ زمانس منٛز نڈر ؤنِتھ أمِس امریکہ کِس ظٲلمس تہٕ جٲبرس خلاف بولان، تِکیازِ تٔمِس چھُ ییٚمۍ مکتبن تہٕ ییٚمہِ درسگاہن یہِ جرأت دیُتمُت، یہِ تہٕ غیرت دیُتمُت۔ اکھ مثال کر عرض تۄہہِ بہٕ۔ نم بچہِ ما آسن سوٗنٛچِتھ تھٔکمٕتۍ، تھوڑا یہِ خستگی کرو یِمن دوٗر۔ أسۍ چھِ واریاہ کینٛہہ پران، مگر سُہ چھُنہٕ سوسایٹی منٛز بکار لگان۔ اوے چھِ میٲنۍ یہِ ادنا گُزٲرِش یِمن مُدرِسن، کُنہِ وِزِ چھِ أسۍ پران اللہ ایک ہے، امام بارہ ہے، مگر یہِ گژھِ یہِ اللہ ایک ہے، امام بارہ ہے سوسایٹی منٛز تہِ أمِس بچس یاد۔ اکھ گٔے تعلیٖم، بیٛاکھ گٔے تربیت۔ تربیت چھِ دِوان أسۍ کنیکشن کتھ سۭتۍ؟ سوسایٹی سۭتۍ۔ ہاں؟ یہِ چھُنہٕ یعنی یتھن کم اہمیت کینٛہہ، یُس یہِ مکتبن منٛز پران چھِ أسۍ، اللہ ایک ہے، ہاں؟ اللہ ایک ہے، معصوم 14 ہے، امام 12 ہے، قرآن ہماری کتاب ہے، ہم شیعہ اثنا عشری ہے، ہم ان کے دوستدار ہیں، ان کے دشمنوں سے بیزار ہے، علم ہماری نشان ہے۔ یہِ چھِ اعتقادات۔ یِم مکتب چھِ سٲنِس اعتقادس زِندٕ کران، مگر یہِ اعتقاد گژھِ سٲنِس بچس سوسایٹی منٛز تہِ روزُن۔ ہاں، سوسایٹی منٛز گژھِ أمِس کنیکشن روزُن۔ مثال دِمہٕ بہٕ، مثال کرٕ بہٕ عرض، تُہۍ وٕچھِو، کُنہِ وِزِ چھِ أسۍ تہِ پران، مگر سوسایٹی منٛز چھِ پٮ۪وان اَسہِ بدلہٕ چیٖز ضوٚرتھ۔ مثال ذٔریعہٕ ہٮ۪کو سمجھٲیِتھ یہِ۔ آ، نوٗس خستگی تہِ کرو دوٗر۔ ہاں، یہِ بوزنہٕ خٲطرٕ گۄڈٕ پٔرِو اکھ صلوات اکھ۔ دپان، اَکہِ دۄہ ہسا اوس کینٛہہ نفر، یِمو زن بڑیو بڑیو کالجو تہٕ یونیورسٹی منٛز اوس پوٚرمُت، تِم ٲسۍ مُختٔلِف جاین وۄنۍ پروفیسر لٔگمٕتۍ۔ ہاں، تِمن ہسا ٲس وۄنۍ ڈیوٹی أکِس علاقس، تِمن ٲس دٔریاو اپارِ ڈیوٹی۔ وۄنۍ ٲسۍ یِم ڈیلی اَتھ نایہِ کھسان تہٕ وسان۔ اَکہِ دۄہ یُتھُے وۄنۍ نایہِ وۄنۍ کھٔتۍ، أکِس پروفیسرس پیوٚو ذہنس منٛز کہِ بہٕ ہاوٕ یِمن باقین پروفیسرن، بہٕ کمیُک پروفیسر چھُس، مےٚ کیٛاہ چھُ پوٚرمُت، بہٕ کمیُک دانشمند چھُس، مےٚ کۄس نالیج چھِ۔ مگر سیٚدِ سیوٚد ہیوٚکُن نہٕ ؤنِتھ کینٛہہ، شاید باسیٚس یِمن وَنان، ژٕ چھُکھ ریا کران، ژٕ چھُکھ ہاوان۔ لہذا یُس یہِ ناو چلاوَن وول اوس، أمۍ سٕے ووٚنُن، یا ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژےٚ چھیا کیمسٹری پٔرمٕژ؟ ہاں؟ دوٚپنَس، ژےٚ چھے یہِ؟ دوٚپُس، ہے، کَتہِ حظ؟ مےٚ حظ، دوٚپمَس، ژےٚ کیٛاہ چھُے پوٚرمُت تیٚلہِ؟ کیمسٹری ہا گوٚو تھوٚد، ہاں؟ تھوٚد علم، ژےٚ چھُے پوٚرمُت کِہیٖنۍ۔ بیٛاکھ دوٚپُس، یا فزکس چھیا پٔرمٕژ؟ دوٚپُس، نہ حظ، مےٚ حظ پٔرمٕژ فزکس۔ مٲلِس حظ اوس تیوٗت طاقتٕے۔ دوٚپُس، ژےٚ کیٛاہ چھُے پوٚرمُت تیٚلہِ؟ فزکس چھُ بیکار۔ اَمہِ پَتہٕ دوٚپُس بیٛاکھ، میتھمیٹکس چھُے پوٚرمُت؟ کیٛازِ سٲری چھِ ہاوان مےٚ کیٛاہ کیٛاہ چھُ پوٚرمُت۔ دوٚپمَس، ہے، میتھمیٹکس کِہیٖنۍ حظ، میتھمیٹکس چھُنہٕ پوٚرمُت کِہیٖنۍ۔ دوٚپمَس، ژےٚ کیٛاہ ییٚتہِ تہِ حِساب، اَتہِ تہِ حِساب، تَتہِ تہِ حِساب، مٲلِس گوٚبرَس حِساب، ژےٚ کیٛاہ چھُے تیٚلہِ پوٚرمُت؟ بیٛاکھ دوٚپُس، دوٚپنَس، ہے، اِنگلِش چھا تَگان؟ دوٚپنَس، ہے، نہ حظ، مےٚ نہ حظ اِنگلِش تَگٲنی۔ دوٚپنَس، ییٚمِس نہٕ یَتھ زمانَس منٛز اِنگلِش فِکرِ تَرِ، سُہ چھا اِنسان؟ اچھا، بیٛاکھ دوٚپُس سانیو منٛزٕے، دوٚپنَس، ہے، قرآن شریٖف چھا پوٚرمُت؟ شاید مےٚ اوس مُدرِس تہِ۔ اچھا، دوٚپنَس، ہے، قرآن چھُنہٕ حظ پوٚرمُت کِہیٖنۍ۔ دوٚپنَس، ژےٚ چھے تیٚلہِ دیٖن تہِ بیکارٕے۔ لہذا ہر کٲنٛسہِ ووٚن پَنُن پَنُن، مگر یہِ چھُ وۄنۍ نایہِ پَکناوان برونٛٹھ برونٛٹھ۔ ییٚلہِ منٛزباگ دٔریاوَس ناو وٲژ، اَتہِ آو طوٗفان۔ طوٗفان یُتھُے آو، اَتہِ چھِ یورٕ تہِ ویو یِوان تہٕ یورٕ تہِ ویو یِوان۔ وۄنۍ باسیو سارنٕے ناو اَکھ پھَٹہِ، بَجہِ علامت آسہِ ہا نہٕ کِہیٖنۍ۔ وۄنۍ ووت یہِ نایہِ وول یِمن، دوٚپُن، "خدا، تۄہہِ چھُو واریاہ کینٛہہ کمال کوٚرمُت، ژھانٛٹھ چھوا تگان؟" دوٚپنس، "نہ، اَسہِ چھَنہٕ ژھانٛٹھ تگان۔" دوٚپنس، "ییٚتہِ کرِ نہٕ کیمسٹری، ییٚتہِ کرِ نہٕ فزکس، نہ کرِ ییٚتہِ میتھ، ییٚتہِ گژھِ آسٕنۍ کیٛاہ تگان؟ ییٚتہِ گژھِ ژھانٛٹھ آسٕنۍ۔" یہِ چھُ سوسایٹی، یہِ چھُ سماج، ییٚتٮ۪ن گژھِ آسُن ژےٚ سُہ ہُنر، یُس ہُنر ژےٚ زِندٕ تھایی۔ عزیزانِ محترم، وۄنۍ چھُ وَنان یہِ نایہِ وول، أمِس باسیو، وۄنۍ چھُ مےٚ یِمن ٹَسنہٕ کرنَس موقعہٕ۔ دوٚپنَس، "تَلہ وَن کیمسٹری واریاہ، ہاں؟ ژےٚ چھے کیمسٹری پٔرمٕژ۔ وۄنۍ چھُے ژےٚ پھٹُن کیٛاہ؟ H2O چھُنا یہِ واٹر، آکسیجن تہٕ یہِ کیٛاہ تام، یَتھ چھُنا اَسہِ نائٹروجن ہائیڈروجن۔ تَتہِ کیٛاہ کَرُن یہِ الگ الگ، تَتہِ بَچہِ حظ؟" دوٚپُس، "مےٚ چھُنہٕ اندازے گژھان۔ فزکس وٲلۍ ووٚن، ژٕ وَنتا ییٚمہِ یورٕ کیٛاہ ویو سۭتۍ فرق آسان کِنہٕ یورٕ کیٛاہ ویو سۭتۍ فرق؟ مےٚ نہ حظ اندازے گژھان۔ اَدٕ تیٚلہِ کیٛاہ پوٚرُتھ ژےٚ؟ میتھامیٹکس وٲلۍ ووٚن، ژٕ وَنتا ژٕ کٔژ میٖٹر پھٹکھ وۄنۍ بۄن؟ حِساب چھُیا؟ مےٚ نہ حظ اندازے۔ انگلش وٲلِس اوس بڑٕ غروٗر، مےٚ چھُ انگلش تگان۔ دوٚپُس، انگلش چھےٚ تگٲنی ماشاء اللہ۔ تَلہ وۄنۍ وَنکھ نا پھٹنَس کیٛاہ وَنان، یِنہٕ گژھنَس کیٛاہ وَنان؟ مےٚ نہ حظ تگٲنی، مےٚ حظ گوٚو مُشکِل۔" اچھا، قرآن وول تہِ چھُ پتہٕ کَنی۔ دوٚپُس، ماشاء اللہ، اَمہِ پتہٕ چھِ مےٚ تۄہہِ اکھ آیت پرٕنۍ سارنٕے۔ ژےٚ چھے سۄ یاد؟ دوٚپُس، مےٚ ٲسٕم یاد، مگر سۄ گٔے مُشکِل۔ دوٚپُس، بہٕ پَرٕ یاد۔ سۄ گٔے انا للہ و انا الیہ۔ اچھا، یہِ کیٛاہ مطلب گوٚو؟ مطلب گوٚو، یِمو اوس واریاہ کینٛہہ پوٚرمُت، مگر سوسایٹی منٛز یہِ ضروٗرت اوس پننُے سُے علم برونٛہہ کُن پکناونہٕ خٲطرٕ، سُہ اوس نہٕ یِمو پوٚرمُت کِہیٖنۍ۔ لہذا ضروٗری چھُ کہِ سون سٹوڈنٹ اگر پران چھُ، گۄڈٕنیُک امام، دوٚیِم امام، ترٛیٚیِم امام، ژوٗرِم امام، أمِس گژھِ یہِ روزُن کیٛاہ؟ أمِس گژھِ یہِ روزُن یاد۔ یِتھ پٲٹھۍ سٲنۍ امام بار چھِ اَسہِ امام بارس منٛز یاد پاوان سانٮ۪ن بچن، علی اکبر کُس اوس، حضرت قاسم کُس اوس، حضرت عباس کُس اوس، حضرت امام عالی مقام کُس اوس، حضرت زینب کۄس گٔے، حضرت سکینہ کۄس گٔے۔ یہِ سکینہ گژھِ تٔمِس سوسایٹی منٛز تہِ یاد روزُن، یہِ عباس گژھِ تٔمِس سوسایٹی منٛز تہِ یاد روزُن، یہِ علی اکبر گژھِ تٔمِس جوانس نیٚبرٕ کنہِ تہِ یاد آسُن۔ لہذا تِژھ ہِش تربیت چھِ کرٕنۍ کمن؟ نَوَن بچن۔ بر محمد وآلہ وسلم۔ بیٛاکھ مثال کرٕ عرض، یُس مکتبس منٛز آسُن، یعنی اکھ گٔے تھیوری، بیٛاکھ گوٚو پریکٹیکل۔ سانہِ مکتبُک بچہِ، أمۍ اوس نہٕ فقط پوٚرمُتُے یوت کینٛہہ، بلکہِ سوٚرمُت تہِ اوسُن۔ أمِس لوٚگ پڑاو، بہٕ تہِ چھُس پران، یہِ چھُ پران یونیورسٹی منٛز۔ یونیورسٹی منٛز آو سُہ استاد یُس زن ایتھسٹ اوس، ملحد یا دہریزم پران چھِ پننہِ کِتابہِ منٛز۔ ہاں، یہِ چھُ کمیونسٹ، یہِ چھُ یِمن دلیل دِوان، پروردگار چھُنہٕ کِہیٖنۍ، کائنات چھِ پانے بنیمٕژ، کائنات ٲس تہِ پانے، یہِ چھےٚ تہِ پانے، یہِ گژھِ فنا تہِ پانے، یَتھ چھُنہٕ پتہٕ کنہِ نظر کرن وول، بناون وول کانٛہہ۔ ہاں؟ لہذا سٲری بچہِ چھِ خاموش، کیازِ؟ سوٚرمُت چھُنہٕ خداے کِہیٖنۍ۔ مگر ماشاء اللہ، ییٚمہِ مکتب منٛز ییٚمِس تربیت میٖجمٕژ ٲس، ییٚمِس معرفت میٖجمٕژ ٲس، یہِ درٛاو سوسایٹی منٛز نیران۔ اور أمِس اُستادس سمجھاونہٕ خٲطرٕ بنٲو أمۍ پینٹنگ۔ پینٹنگ منٛز بنٲوٕن زبردست کیٛاہ؟ سولر سسٹم، آفتاب، ماہتاب، زوٗن، تارک، چرندٕ، پرندٕ، دریا، اوٚبُر، ہوا، آسمان، پہاڑ، خوٗبصوٗرتی بنٲوٕن، پوش بنٲوِن رنگ رنگ، سبزار تھووُن اور روٗد، شیٖن، تاپھ، یِم تمام علامت ہاوِن اَتھ پینٹنگ منٛز۔ بڑٕ شاہکار پینٹنگ بنٲوٕن۔ یہِ پینٹنگ ترٲوٕن اُستادس برونٛہہ کنہِ ٹیبلس پٮ۪ٹھ۔ اوٚڑ گٲنٛٹہٕ برونٛٹھ آو، اَمہِ پتہٕ چھُ اُستاد پکان۔ اُستاد ییٚلہِ پکان چھُ، یہِ چھُ وٕچھان اَتھ ٹیبلس پٮ۪ٹھ پینٹنگ۔ اَمہِ پتہٕ چھُ اُستاد اَتھ پینٹنگ زبردست تعریٖف کران۔ دَپان چھُ، ماشاء اللہ، یہِ پینٹنگ کٔمۍ سا بنٲومٕژ؟ کیٛاہ پہاڑ، کیٛاہ رنگ چھِ آمٕتۍ بَرنہٕ یَتھ، ہاں؟ کۄس خوٗبصوٗرتی چھِ یَتھ منٛز، چھِ تمام کارنر آمٕتۍ تھاونہٕ۔ کُس پہاڑ چھُ؟ آفتاب تہِ پننہِ جایہِ، ماہتاب تہِ پننہِ جایہِ، چرندٕ، پرندٕ، درندٕ پننہِ جایہِ، پننہِ جایہِ۔ یہِ پینٹنگ کٔمۍ بنٲومٕژ؟ أمِس چھُ انعام۔ یہِ شاگرد ییٚمِس زن معرفت میٖجمٕژ ٲس سانیو درسگاہ منٛز، یہِ ووٚتھ تھوٚد، دوٚپنس، "اُستاد، یہِ پینٹنگ ٲس بنیمٕژ پانے۔" دوٚپنس، "ژٕ ما چھُکھ دیوان گوٚمُت؟ یِژھ ہِش پینٹنگ بنیا پانے، آفتاب روزیا پننہِ جایہِ پانے، ماہتاب روزیا پانے، یہِ اوٚبُر ہایا پانے، یہِ رنگ بارنگ یہِ پوش چھُنا پانے؟" دوٚپنس، "جناب، یہِ چھُ نقلی، ییٚلہِ نہٕ نقلی یی پانے، اصلی کِتھ پٲٹھۍ یی پانے؟ نقلی پوش، نقلی رنگ یی پانے، اصلی رنگ کتہِ یی پانے؟ نقلی آفتاب آو نہٕ پانے، اصلی آفتاب کتہِ یی پانے؟ نقلی روٗد آو نہٕ پانے، اصلی روٗد کتہِ یی پانے؟" یہِ ٲس کیٛاہ معرفت؟ یہِ چھِ سٲنۍ۔ بچو چھُ مکتبن منٛز اکھ واقعہ پوٚرمُت، یِمن آسہِ یاد، یِمن پاوٕ بہٕ یاد۔ کٔمۍ سُنٛد واقعہ؟ علامہ حلی۔ بوٗزمُت چھُوا؟ شاباش۔ مگر آز بوزناوٕ بہٕ یہِ پننہِ زیٚوِ۔ آ، اگر بوزناوان ٲسِو، ییٚمہِ آیہِ ٲسِو بوزناوان۔ چھا ٹھیٖک؟ یہِ واقعہ، یِتھَے پٲٹھۍ وَنہٕ بہٕ، فقط کَرٕ بہٕ کینٛہہ لفظ چینج۔ دَپان، یِمَن بَچَن تھاوٕ بہٕ یاد کہِ یِم ڈِسکس چھِ واریاہ لَٹہِ ؤتھمٕتۍ۔ کیٛازِ وٕنکیٚس یُس نوٚو نسل چھُ برٛونٛہہ کَنہِ، اَسہِ نِش چھِ سوالات یِوان، تِم چھِ عجیٖب غریٖب سوال کران۔ خدایَس مُتعلِق، کائناتَس مُتعلِق، ابتدا کر گوٚو، انتہا کر گژھِ۔ ہاں، اور تِکیٛازِ ییٚلہِ نہٕ یورٕچ معرفت چھے، طرف چھُ وَنان، ہے، مےٚ چھُ باسان کمیونسٹ چھِ اَصٕل۔ کیٛازِ؟ مےٚ پٔر تِہِنٛز زٕ کِتاب۔ نہج البلاغہ چھا پٔرمٕژ؟ نہ سا۔ صحیفہ سجادہ چھا پوٚرمُت؟ نہ سا۔ قرآن چھا پوٚرمُت؟ نہ سا۔ تٲریٖخٕچ کانٛہہ کِتاب چھا پٔرمٕژ؟ نہ سا۔ شہیٖد پُتر چھا پوٚرمُت؟ نہ سا۔ علامہ طباطبایی چھا پوٚرمُت؟ نہ سا۔ تیٚلہِ کیٛاہ چھُکھ ژٕ وَنان؟ مول چھُے نہٕ پوٚرمُتُے۔ تیٚلہِ کَر؟ ہاں؟ اَسہِ کیٛاہ وَنو؟ مےٚ چھُنہ پٮ۪وان واریاہ چیٖز یاد۔ سُہ اَکھ اوس دَپان، دَپان اوس، ہے، جاپان چٮ۪ن گاڈَن چھُ بَڑٕ لُطُف۔ جاپان چٮ۪ن گاڈَن چھُ بَڑٕ لُطُف۔ ژےٚ چھے سا کھیٚمژٕ؟ نہ سا، بوزنہٕ کِنۍ ہسا۔ یِتھَے پٲٹھۍ چھِ اَسہِ نہج البلاغہ زبردست کِتاب، مگر بوزنہٕ کِنۍ۔ صحیفہ سجادہ زبردست کِتاب، مگر بوزنہٕ کِنۍ۔ ہاں؟ علامہ طباطبایی تفسیر میزان زبردست کِتاب، مگر بوزنہٕ کِنۍ۔ پانہٕ چھا پٔرمٕژ؟ نہ سا۔ یا اِنسان پسنٛدٕے پرنَس۔ پَتہٕ کَپٲرۍ میلہِ نالیج؟ سون جوان کَتہِ ہیٚکہِ پَتہٕ یَتھ سوسایٹی منٛز مُقابلہٕ کٔرِتھ، پَنُن اعتقاد بَچٲوِتھ؟ ژےٚ واتناونَے تیٚلہِ، اگر نہٕ ژٕ معرفت لَبَکھ، اگر نہٕ سون مُدرِس یِمَن کِتابَن ہُنٛد مُطالعہٕ کَرِ، تیٚلہِ واتناونَے ژےٚ واقعن، یِتھ پٲٹھۍ ژےٚ واتناوان تہِ چھے، ژےٚ چھُے پَگاہ یزیٖد تہِ مُقدس مانُن۔ ژےٚ گژھی جواب آسُن۔ اَسہِ چھِ دَپان، أسۍ چھِ اتحاد قٲیِم، تِکیٛازِ اتحاد قٲیِمس آسنہٕ کہِ وجہ چھِ أسۍ ہٮ۪کان واریاہ چیٖز ؤنِتھ کِہیٖنۍ۔ دَپان، نہ سا، مسلم اُمت گژھِ پار پار، مگر پَنُن اعتقاد چھُ اَسہِ اعتقاد۔ أسۍ چھِ شیعہ امیر المومنین علی ابن ابی طالب۔ چھُنہٕ لۄکُٹ تہٕ ادعا، سانٮ۪ن بچن گژھِ اعتقاد محفوظ روزُن۔ اور یہِ کٔمۍ سٕنٛز کٲم چھِ؟ یہِ چھِ أمِس مُدرِس سٕنٛز کٲم، یُس واقعن زحمت کران چھُ۔ داد پزِ دیُن۔ البتہ یہِ محنت چھِ ضروٗری کرٕنۍ، یِمن کِتابن ہُنٛد مُطالعہٕ چھُ ضروٗری کرُن، تِکیٛازِ تِمن بچن سانٮ۪ن میلہِ نہٕ۔ اچھا، یِتھے پٲٹھۍ ییٚلہِ کِتابن منٛز آمُت چھُ کہِ اتھ زمانس منٛز، علامہ ہٕنٛدِس زمانس منٛز تہِ آو اکھ بوٚڑ بار اکھ کمیونسٹ، تٔمۍ ٲسۍ بٔڑۍ بار دربٲرۍ مُفتی ہارنٲومٕتۍ، کٲنٛسہِ چھُنہٕ تگان جواب دیُن۔ ہاں؟ اچھا، تَمہِ پتہٕ ییٚلہِ بٔڑۍ بار مُفتی ہٲرۍ، تَمہِ وقتُک خلیفہٕ، بِلاخر اسلام کِس ناوس پٮ۪ٹھ چھُ بیوٗٹھمُت سُہ خلافتس پٮ۪ٹھ۔ ییٚلہِ وۄنۍ دیٖنس خطرٕ واتہِ، دیٖنُک بوٚڑ اعتقاد چھُ خداے، توحیٖد، أتھۍ ووت خطرٕ۔ وۄنۍ چھُنہٕ کٲنٛسہِ مُفتیَس جوابٕے، کٲنٛسہِ عٲلمَس جوابٕے۔ اور دوٚپُس، ہے نہ حظ، نۄمن، ہاں، یِمن فقہ جعفریس منٛز چھُ اکھ نابغہٕ، ہاں، اکھ بوٚڑ بار عالمِ دیٖن، ییٚمِس وَنان چھِ علامہ ہِلی۔ کیٛاہ چھِس وَنان؟ علامہ ہِلی۔ علامہ ہِلی دی جواب۔ سوٗزِکھ أمِس نفر زٕ ترٛےٚ۔ علامہ ہِلین کوٚر اقرار، یا پگاہ آتھوارِ دۄہ انشاءاللہ 10 بجے کرو أسۍ بحث، ہاں؟ 10 بجے۔ تمام وزیٖر امیر آیہِ بُلاونہٕ، بٔڑۍ بار یِم مُفکر، یِم فلسفی آیہِ بُلاونہٕ، تِکیٛازِ ڈِسکس چھُ وۄنۍ کرُن۔ أڑۍ آیہِ حسدٕ تہٕ أڑۍ آیہِ محبتہٕ۔ اَڑیو دوٚپ، أسۍ وٕچھو علامہ ہِلیَس تہِ کِتھ پٲٹھۍ ہارناوان، ہاں؟ گرما گرم بحث چھُ۔ اور جناب عالیو، علامہ ہِلی چھُنہٕ 10 بجہِ موٗجوٗد کِہیٖنۍ۔ وۄنۍ بجے 10:30 تہِ، 10:30 تہِ چھُنہٕ۔ بادشاہ سُنٛد وَنُن اوس آسان قانوٗن۔ ہاں، بادشاہن ییٚلہِ وَنیو، یہِ اوس قانوٗن۔ مگر علامہ ہِلی چھُنہٕ 10 بجہِ حٲضِر۔ 10:30 تہِ بجے، 11 تہِ بجے، 11:30 تہِ بجے، 12 بجے، 12 بجہِ چھُ پٮ۪وان علامہ ہِلی وٲتِتھ۔ بادشاہ زبردست شرارت۔ دَپان چھِس، علامہ ہِلی، ژےٚ کیٛازِ گوٚے ژیر؟ دوٚپنَس، عالم پناہ، أمِس چھُنہ گۄڈٕنیتھٕے بادشاہ سُنٛد قانوٗن۔ دوٚپُس، عالم پناہ، ژےٚ چھے پتہ، میون گرٕ چھُ دٔریاوٕ اَپار۔ ییٚلہِ بہٕ موقعس پٮ۪ٹھ ووتُس، تَتہِ ٲس نہٕ ناو کٕہٕنۍ موٗجوٗد۔ وۄنۍ یُس یہِ واقعہ وَنان چھُ پننہِ جایہِ، مُمکِن چھُ یِمن عالمن گژھِ ہے یہِ حقیٖقت، کیٛازِ یِم ٲسۍ بٔڑۍ بار علما۔ یا یِمن جواب دِنہٕ باپتھ ووٚن نہ، یہِ زانہِ وۄنۍ سُے، مگر کیٛاہ ووٚننس؟ دوٚپنس، ییٚلہِ بہٕ پیاران اوسُس دٔریاو اَپارِ، ناو چھَنہٕ موٗجوٗد کِہیٖنۍ۔ أمِس أتھِستَس تہٕ أمِس خدایس اِنکار کرن وٲلِس چھُ اعتقاد، یہِ کائنات چھِ بنیمٕژ پانے۔ اے لفظ تھٲیزیو یاد، کٲشِر پٲٹھۍ پانے۔ دپان چھُس، ہے، ییٚلہِ بہٕ دٔریاو اَپارِ اوسُس، اَتہِ ٲس نہٕ ناوٕے۔ پتہٕ سا ؤژھ اکھ آسمان، اکھ پٔٹ پانے۔ پتہٕ ؤژھ بیٛاکھ اکھ پٔٹ تہِ پانے۔ پتہٕ رلے یِم پچہِ زٕ دۄنوَے پانے۔ پتہٕ ؤتھۍ کِلۍ 10 12 تہِ ہیٚرِ پانے۔ پتہٕ ووٚتھ مارتور تہِ ہیٚرِ پانے۔ پتہٕ أمۍ مارتورن کھٲسۍ یِم کِلۍ پانے۔ اکھ بنے ناو پانے، یہِ آیہِ مےٚ کُن پانے۔ بہٕ کھوٚتُس تہٕ ناو پٔچ۔ تیٚلہِ پکوس بہٕ اَپور پانے۔ یہِ ووت ہے، أمِس کوٚر دیوان کُس چھُ؟ ہتا کِلۍ کَتہِ وَسان پانے، مارتور کَتہِ یی پانے، ٹھاس یی پانے، پٔٹ وَسہِ پانے، ناو بَنہِ پانے۔ پَتہٕ بٔے چھُ بوٚڑ کُس تامَتھ یوٗت افلاطوٗن، پَتہٕ پَکہِ أمِس ناو تہِ پانے۔ یہِ ووٚتھُس جناب، تیٚلہِ کیٛازِ چھُکھ ژٕ اِنکار کران یَتھ کائناتَس؟ ییٚلہِ نہٕ کِلۍ کِہیٖنۍ تہِ وۄتھِ پانے، یہِ کائنات کتہِ بنہِ پانے؟ ییٚلہِ نہٕ نایہِ پیوٗنٛت بنیو پانے، یہِ کائنات کتہِ بنہِ پانے؟ ییٚلہِ نہٕ ناو پٔچ پانے، یہِ کائنات کتہِ پکہِ پانے؟ ژےٚ چھے نہٕ ناو ہضم گژھان، ژےٚ چھُے نہٕ مارتوڑ تہٕ کِلۍ ہضم گژھان کہِ یہِ مارتوڑ تہٕ کِلۍ، یِم یِن پانے ٹھاسنہٕ، یہِ کائنات، یہِ آفتاب، یہِ ماہتاب، یہِ گلیکسیز، یِم سٹارز، یہِ آسمان، یہِ سورُے روٗد شیٖن، یہِ چھا پانے؟ سانٮ۪ن درسن منٛز چھِ کٲم آمٕژ کرنہٕ۔ یہِ اتھ پتہٕ کنہِ چھِ تھٔکۍ تہِ بِہِتھ اور یِمو چھِ یِم درسی کتابہٕ سانٮ۪ن بچن خٲطرٕ لیچھمٕژ۔ لہذا عزیزانِ محترم، سانٮ۪ن مکتبن منٛز گژھِ اہمیت یِنۍ دِنہٕ اور ٹھیٖک ٹھاک پٲٹھۍ یِمن گژھِ بچن یہِ آیڈیالجی آپراونہٕ یِنۍ، آپراونہٕ۔ اور محمد والٮ۪ن صلوات۔ لہذا یہِ مکتب چھُ أکِس اِنسانس، تِمن ٲس نا نتہٕ أچھ۔ قرآنن یِمن ووٚن، کیٛاہ ووٚن؟ صم بکم عمی فہم لا یرجعون۔ ہے، یِم ہا چھِ أنۍ، کٔلۍ، زٔنۍ۔ ہے، تِم ٲسیا أنۍ؟ تِم ٲسیا کٔلۍ؟ تِم ٲسیا زٔنۍ؟ نہ، تِمن آسہٕ أچھ، مگر تہِ ٲسۍ نہٕ وٕچھٲنی، یہِ وٕچھُن اوسُکھ۔ تِمن آسہٕ زٮ۪وٕ، مگر کتھ ٲسۍ تَمہِ وِزِ کران، ییٚمہِ وِزِ کتھ پزِ ہا کرٕنۍ۔ تِمن ٲسۍ کن، مگر حق ٲسۍ نہٕ بوزٲنی۔ آز چھِ وٕچھان أسۍ کہِ دُنیہٕچ یۄس تعلیٖم یا یۄس تعلیٖم پرنہٕ یِوان چھِ، أمۍ چھُ درُست عالمس منٛز یِتھی اِنسان لچھِ بٔدۍ پٲدٕ کٔرمٕتۍ، یِم زن فلسطیٖن کٮ۪ن بچن مُقابل، یِمن زن نہٕ وٕنکٮ۪س ژوٚٹ چھِ کِہیٖنۍ، یِمن زن نہٕ وٕنکٮ۪س کھٮ۪ن چٮ۪ن چھُ کِہیٖنۍ، بلکہِ آبہٕ لٲنہِ منٛز چھُ وٕنکٮ۪س موت کھڑا۔ تِم چھِ بِچٲرۍ لاینہِ منٛز پیاران آبس، مگر تٔتھۍ لاینہِ منٛز چھِ جان دِوان۔ تِم چھِ بتہٕ ژھاران ژھاران بۄچھِ ہتۍ مران، پٮ۪ٹھ کنہِ چھِ دھماکہٕ گژھان۔ اور دُنیہٕکۍ یِم کوٹ پینٹ وٲلۍ، ٹاے وٲلۍ، بٔڑۍ بٔڑۍ ڈگری کرن وٲلۍ چھِ یہِ ظُلم و ستم پننٮ۪ن أچھن وٕچھان اور پننٮ۪ن أچھن چھِ کیٛاہ سٮ۪کھ چھکان۔ اَتھے چھُکھ نہٕ یِوان۔ کیٛازِ؟ سۄ تعلیٖم نہ چھَنہٕ تِمن أنٛدرٕ شاید، سُہ اُستاد نہ چھُنہٕ تِمن شاید پیوٚمُت یُس تِمن روح زِندٕ کرِ ہے، یُس تِمن اِنسان بنایہِ۔ لہذا سٲنۍ مکتب مہ نِیِو کم۔ بڑٮ۪ن بُزرگن چھُس بہٕ اہمیت کران۔ یِمن مکتبن چھُ واتُن، اتٮ۪ن چھُ اِنسان بنان۔ یتھ مکتبس، یتھ آیڈیالجی، یتھ نظریاتس، یتھ فقہ جعفریہ چھُ یہِ بُنیادسٕے منٛز کہِ غیرت، ہمت، شجاعت۔ اور یہِ شجاعت گژھِ زِندٕ روزُن۔ اور روزُن تہِ گژھِ، کیٛازِ؟ بہٕ چھُس أکِس اِمامس سُنٛد عزیزانِ۔ اور اَسہِ چھُ وٕنکٮ۪س سٲنِس رہبرس تہِ غیرت۔ تَسا وٕچھِو، دُنیا چھا کتھ کران؟ نتہٕ چھِنہٕ تِم سٲنۍ مسلکی بٲے کینٛہہ، یعنی مسلک اِنسٲنی بٲے چھِ۔ مسلک چھُنہٕ تِمن اَسہِ رلان کِہیٖنۍ۔ مگر مسلک نہ رلنہٕ پتہٕ أڑۍ چھِ دپان، ہے، ایران تہٕ اسرائیل چھُ تٔلۍ کِنۍ لٔگِتھ۔ سعودی عرب تہٕ اسرائیل چھِ پیٚٹھۍ کِنۍ لٔگِتھ، ہاں؟ ہُہ تٔلۍ چھِ یِوان تِم اَتھِ، مگر پیٚٹھۍ یِوان اَتھِ۔ یہِ چھِ تِمن بصیرت، ہاں؟ ہتا یار، اوترٕ گٔے ٹاپ لیول تمام کمانڈر شہیٖد، وُنہِ چھا رٔلتھٕے؟ ژےٚ چھُے نا اَتھِ یِوان؟ یہِ کیٛاہ چھُ؟ دُشمنس ییٚلہِ نہٕ کوٚرکھٕے کینٛہہ، پتہٕ کیٛاہ وَنہٕ مےٚ؟ لہذا ضروٗرت چھُ، بس عزیزو، یہِ مےٚ مسیج ٲس واتناوٕنۍ، سۄ مسیج ؤنۍ مےٚ۔ مگر بیٛاکھ اکھ چیٖز، بیٛاکھ اکھ چیٖز یُس راتھ خۄطبس منٛز تہِ عرض کران، سُہ گوٚو یہِ کہِ اِنسانن چھُ أنٛدرٕ دِل آسان، مگر یہِ دِل چھُ کُنہِ وِزِ کٔنۍ بنان تہٕ أمِس چھُنہٕ اِنسانس اثر گژھان۔ یہِ پریکٹیکل مثال ٲس کربلاہس منٛز تہِ، یہِ پریکٹیکل مثال چھِ أزکِس ورلڈس منٛز تہِ۔ کۭتیاہ چھِ سنگ دِل بنیمٕتۍ۔ قرآنن ووٚن، اکھ انسان قٕسما اوس، قرآنن ووٚن تِمن، ہاں، تُہنٛدِ دِل ہا گٔے فہی کالحجارۃ، ثم قست قلوبکم، تُہنٛد دِل گٔے واریاہ سخت، واریاہ ہارڈ، فہی کالحجارۃ، ییٖژاہ کَنہِ چھِ، سٹون چھِ ہارڈ آسان۔ پتہٕ ووٚن قرآن، او اشد قسوۃ، بلکہِ سٹونو کھۄتہٕ تہِ ہارڈ چھِ یِمن دِل گٔمٕتۍ۔ کیٛازِ؟ وَإِنَّ مِنَ الْحِجَارَةِ لَمَا يَتَفَجَّرُ مِنْهُ الْأَنْهَارُ۔ کۭژاہ کَنہِ چھِ تِم، یِم زَن کیٛاہ آب چھِ پانَس منٛز جٲری کران۔ وَإِنَّ مِنْهَا يَشَقَّقُ لَمَّا يَخْرُجُ مِنْهُ الْمَاءُ۔ کۭژاہ کَنہِ چھِ تِم، یِم زَن پننہِ سیٖنہٕ چاکھ کران چھِ اور آب چھِ جٲری کران۔ وَإِنَّ مِنْهَا لَمَّا يَهْبِطُ مِنْ خَشْيَةِ اللَّهِ۔ کۭژاہ کَنہِ چھِ یِم زَن خوف خۄداے سۭتۍ ؤسِتھ گژھان چھِ، مگر أمِس اِنسانَس چھُنہٕ اکھ اوٚش قطرٕ تہِ پھٹان۔ کربلا وٕچھِتھ تہِ پھوٚٹ تٔمِس اوٚش، اور فلسطیٖن تہِ وٕچھِتھ تہِ پھوٚٹ تٔمِس اوٚش۔ مگر عزیزانِ محترم، یِمن زن دِل دِل چھُ، یِمن زن دِل کٔنۍ چھنہٕ کِہیٖنۍ، تِمو یا دیُت جان، یا چھُ وُنہِ تہِ استقامت کٔرِتھ، یا چھُ وُنہِ تہِ ریزسٹنس تھٲوِتھ۔ ہاں، چاہے تَتھ منٛز سید حسن نصراللہ آسہِ، چاہے تَتھ منٛز یہِ ہسا یہِ شہیٖد باقری آسہِ، چاہے شہیٖد قاسم سلیمانی آسہِ، اُستاد یِم زن سٲنۍ مُدرِس چھِ، واقعاً پزن یِمن شہداہن ہٕنٛز کِتاب پرنہِ۔ تہٕ وٕچھِو، یِمن شہداہن ہُنٛد وننہٕ سۭتۍ چھُ اکھ حقیٖقی اثر میلان یِمن بچن۔ بلکہِ بہٕ کرٕ لاسٹ اکھ کتھ کوٹ ییٚتٮ۪تھ، شہیٖد محسن حجتی، ییٚمِس مُتعلق رہبرن ووٚن، یہِ چھُ أزکٮ۪ن جوانن خٲطرٕ حُجت۔ 25 وُہُر جوان، ییٚمِس ژور سٹار یپٲرۍ، ژور سٹار یپٲرۍ، وۄنۍ چھُ تٔمِس پرموشن تہِ گژھِ وۄنۍ خبر کوتاہ 6 ؤرین تام، مگر یہِ چھُ کران آرزوٗ بہٕ گژھٕ شہیٖد گژھُن، مگر پننِس 2 وُہٕرِ بچس چھُ تربیت کران۔ تربیت کِتھ پٲٹھۍ چھُ کران؟ پانہٕ چھُ محاذس پٮ۪ٹھ، وایِس کلپ چھُ سوزان بچس اور تتھ منٛز چھُ دپان، علی، میانہِ گوٚبرِ علی، ناو اوسُس علی۔ دوٚپنس، من به شما اسم گذاشتم علی، مےٚ تھوٚو ژےٚ ناو علی، تا علی وار زندگی کنی، تاکہِ ژٕ کرکھ علی سٕنٛدۍ پٲٹھۍ زندگی۔ ہاں؟ دوٚپنس، علی جان، میانہِ گوٚبرِ علیا، ہاں؟ میانہِ جانا، دوٚپنس، در زمانه‌های آینده فتنه بیشتر می‌شود۔ دوٚپنس، زمانس منٛز گژھن آیندٕ فتنہٕ زیادٕ کھۄتہٕ زیادٕ۔ هرچه ظهور امام زمان نزدیک‌تر می‌شوی، فتنه‌ها بیشتر می‌شوند۔ یوٗتاہ تُہۍ امام زمان سٕنٛدِس ظہوٗرس نزدیٖک گژھکھ، فتنہٕ گژھنَے واریاہ زیادٕ۔ لہذا گناہ عام می‌شود، گناہ گژھِ عام۔ تتھ زمانس منٛز چھُ پنُن پان بچاوُن سخ۔ أزکہِ پٮ۪ٹھ کٔرۍزِ پانس پٮ۪ٹھ کٲم۔ یہِ نا پنُن پان کرکھ فراموش، پانس ہا کٔرۍزِ تربیت۔ تتھ سوسایٹی منٛز چھُے مُقابلہٕ کرُن، ییٚلہِ ژےٚ ژورو طرفو حملہٕ گژھی اور تتھ حملس منٛز گژھِ ژےٚ بچُن۔ عزیزانِ محترم، سانٮ۪ن بچن چھُ وٕنکیٚس سوشل میڈیاہُک وار ژھۄپٲرۍ گژھان۔ یِمن والدینن گژھِ فکر آسٕنۍ کہِ صحیح تربیت کتٮ۪تھ میلہِ یِمن بچن، تاکہِ یِم گژھن آیندس امام زمانس تہِ بکار یِنۍ۔ یِمن گژھِ اتھن منٛز قرآن آسُن، یِمن گژھِ اتھن منٛز علم آسٕنۍ، یِم گژھن عزادار بنٕنۍ اور یِم گژھن یِم امام بار تہٕ مسجد سجاونہِ۔ سُہ کر سجاون؟ ییٚلہِ یتھ درسگاہس منٛز تُہۍ بیول بٔرِو، یِمن درسگاہن منٛز بچس سوٗزِو۔ کیازِ؟ سون نعرٕ چھُ، سون سلوگن چھُ، کیٛاہ چھُ؟ ہے ہماری درسگاہ کربلا، کربلا، حق کا سیدھا راستہ کربلا، کربلا۔ اللہ اکبر۔ یِمو علی پنُن امام زون، تِمن أچھن وٕچھان چھُ کربلا۔ یِمن شہادت چھُ آرزوٗ، تِمن أچھن وٕچھان چھُ کربلا۔ ہاں، شٲعر دپان، لہذا کربلا چھُ درسگاہ۔ اتھ درسگاہس منٛز چھُ مُختٔلِف یِمو پنُن رول ہوو اور سانہِ سوسایٹی تہٕ سٲنِس مکتبس کٔر تربیت۔ اور اکھ رول یُس زن چھُ بوٚڑ بار رول کربلاہس منٛز، یِتھ پٲٹھۍ زن وُنی عرض ٲسۍ کران، کُس؟ حضرت علی اصغر سُنٛد رول۔ اللہ اکبر۔ عزیزانِ محترم، اسہِ چھِ أڑۍ دپان، ہے، أسۍ چھِ وُنہِ تہِ مظلوٗم، مظلوٗم چھِ أسۍ، مگر ضعیف چھِنہٕ کینٛہہ۔ رہبر سُنٛد قول، ما مظلومیم ولی ضعیف نیستیم۔ أسۍ حظ چھِ مظلوٗم، مگر کمزور چھِنہٕ أسۍ کینٛہہ۔ سون ارادٕ چھُ مضبوٗط، سٲنۍ حوصلہٕ چھِ بُلند۔ سُہ کٔمۍ دِتۍ اَسہِ؟ کربلاہن۔ کیازِ اَسہِ چھُ پیوٚمُت اکھ زمانہٕ سُہ وٕچھُن، یورٕ اوس 6 رٮ۪تن بچن ہُنٛد، تٔمۍ سُنٛد حلقہٕ، بیٚیہِ تِہُنٛد تبسم، ہورٕ ٲسۍ 30,000 نفر تیٖر ہٮ۪تھ پیاران، کِتھ پٲٹھۍ کرون حضرت علی اصغر شہیٖد۔ تَمہِ وِزِ دیُت تٔمۍ حلقن تِمن 30,000 شِکست اور دُنیاہس ہووُن، یِم کۭتیاہ سنگ دِل ٲسۍ، یِم کۭتیاہ بُزدِل ٲسۍ، کہِ یِم ٲسۍ أکِس 6 رٮ۪تہٕ سٕنٛدِس بچس سٕنٛدِس کلامس کھوژان۔ شاید یہِ ما ونہِ ہا، مےٚ چھُ تریشہِ دود۔ اتھ توے آو وننہٕ اقطع کلام الحسین۔ یہِ کلام ژٹنٕچ روایت چھِ پتہٕ پٮ۪ٹھے آمٕژ۔ مگر عزیزو، مقصد چھُس عرض کران، ییٚلہِ امام عالی مقامن یہِ 6 رٮ۪تُن بچہٕ تُل پننہِ عباہِ تل، دپان دشمنن دوٚپ، امامن اوٚن شاید شفیع پننہِ خٲطرٕ قرآن شریف، یہِ چھُ یژھان پنُن پان بچاوُن، یہِ چھُ یژھان اَسہِ وَنُن، ییٚمہِ قرآن کہِ باپتھ دِتو مےٚ نجات۔ مگر عزیزو، یہِ تہِ اوس قرآنٕے، قرآن ناطقُک لۄکُٹ سوٗرٕ، ییٚلہِ حضرت علی اصغر اوس، مگر کوٚڑُن برونٛہہ کُن۔ اللہ اکبر۔ مقصد چھُس عرض کران، ییٚلہِ أہنٛدِ اَمہِ تبسم سۭتۍ، خۄشک زبٲنۍ سۭتۍ دشمنن منٛز حیا ہیوٗ ووٚتھ اور عمرو سعد چھُ حُکم دِوان، اقطع کلام الحسین۔ اے عمرو سعد، کیٛاہ ہرملا، کیٛاہ چھُکھ وٕچھان؟ امام عالی مقام سُنٛد کلام کر قطع۔ امہِ پتہٕ چھُ تُلان تُشاکل تیٖر۔ اللہ اکبر۔ عزیزو، حضرت علی اصغر چھُ شہیٖد گژھان۔ یہِ تیٖر چھُ آسان واریاہ سٮ۪ٹھاہ گوٚب۔ اللہ اکبر، یہِ تیٖر چھُ امام عالی مقامس تہِ پیوست گژھان۔ مگر بوٗزمُت چھو روایت، خوٗن کوٚت گوٚو؟ مگر مقصد چھُس عرض کران، امام عالی مقام چھُ امہِ پتہٕ تہِ یژھان، بہٕ گژھٕ ہا خۭمہٕ گاہ کُن کِنہٕ کِہیٖنۍ نہٕ۔ کینٛہہ قدم چھُ برونٛہہ کُن کڑان، کینٛہہ قدم چھُ پتھ کُن کڑان۔ کیازِ؟ تتہِ چھِ تِم مستورات تِم حیا تُلان حضرت علی اصغر سٕنٛدِس شہادتس پٮ۪ٹھ۔ اللہ اکبر عزیزو، یہِ امام عالی مقام چھُ نِوان امہِ پتہٕ خۭمس پتہٕ کنہِ حضرت علی اصغرس، اور امہِ پتہٕ چھُس اتھ پننہِ تلوارِ سۭتۍ سیکھ کھنان اور دفن چھُس کران۔ بزبانِ حال ونو، دپان ماجس، میانہِ گوٚبرٕ، مےٚ نا ٲسٕے نہٕ ییٚتہِ آب، بہٕ دِمے ژےٚ غسل۔ میانہِ گوٚبرٕ، مےٚ نا اوسُے نہٕ ییٚتہِ کفن، بہٕ وَلہٕ ہے کفن، وَلہٕ وۄنۍ کرن ییٚتہِ تابہٕ تکہِ سۭتۍ منٛز یِتھے پٲٹھۍ دفن۔ مگر عزیزو، کوٚرُن دفن، مگر لاسٹس دپان، ییٚلہِ شہداہن کیٛاہ، اللہ اکبر، تِمن پیٚیہِ شہیٖد پرٕ، امہِ پتہٕ دپان چھِ، اسے 72 شہیٖد کٔرۍ، کیٛازِ گِنتی ٲس تِمن، مگر اکھ شہیٖد کوٚت گوٚو؟ امہِ پتہٕ دپان کینٛہہ نفر، اسہِ حض وُچھ امام عالی مقام خۭمن پٔتۍ کِنۍ کٔمِس تام دفن کران۔ امہِ پتہٕ چھِ تٔمِس ترٛشاکل تیٖر انان، اتھ سیٚکہِ منٛز چھِ والان۔ اکہِ وِزِ چھِ یہِ علی اصغرُن سر ہیوٚر کُن کھسان۔ أمِس عمرِ سعدس چھُ باسان شاید بوٚڑ بار مُجٲہِد سُنٛد سر چھُ، مگر ییٚلہِ برونٛہہ کُن اننہٕ یِوان چھُ، یہِ چھُ آسان 6 رٮ۪تن بچہِ حضرت علی اصغر۔ آہ میانہِ مظلوم پوترو۔ غم یلہٕ کٔرمِس بابن، یُتھ نبا ملال اے، یہِ ہسا مےٚ نِش خۄدایہِ سُنٛد امانت اوس زٔمیٖنا۔ اَدٕ پانے دۄکھٕ۔ تَمے سۭتۍ قبرِ کیٛاہ فرماوان امام عالم زٔمیٖنَس؟ دوٚپنَس، یا زٔمیٖنا، ڈیٚلہِ ہِنٛدۍ نواب خان چھِ ییٚتہِ مقامی نواب خان، یِمن ہُنٛد تشریٖف آسہِ۔ بیٚیہِ یِم جوان چھِ، یِم بناوان دٲیرٕ۔ بہٕ آلو دِمَے بے زبانس کرو۔ ژےٚ روٚس ہاے دِل چھُم ژلان اصغرو۔ زبانس کرو۔ یِہوٚے آش ٲسٕم گنان اصغر۔ دِمَے بے زبان اصغرو۔ ترس ہاے دل چھُم ژلان اصغرو۔ کتٮ۪ن ژھایہِ روٗدُکھ، کتٮ۪ن چون پیوٗر، کتٮ۪ن بابہٕ جانن بنووُے ژےٚ تُربت۔ کتٮ۪ن ژھایہِ روٗدُکھ، کتٮ۪ن چون پیوٗر، کتٮ۪ن بابہٕ جانن بنووُے ژےٚ تُربت۔ ننان چھُم نہٕ نیبو نِشان اصغرو۔ ژےٚ روٚس ہاے دل چھُم ژلان اصغرو۔ آلو دِمَے بے زبان اصغرو۔ ژےٚ روٚس ہاے دل چھُم ژلان اصغرو۔ ذِکر چانہِ۔ چھُم ژلس گرو۔ آلو دِمے بے زبانس گرو۔ ژےٚ رُس ہاے دِل چھُم ژلس گرو۔ چانہِ بُژِ گوٚو دِل مےٚ وُجار۔ میانہِ وقتٕکۍ نوٗر ستار۔ وۄنۍ ہاوکھ نا مۄکھ مےٚ دُبار۔ میانہِ وقتٕکۍ نوٗر ستار اصغر نو گُلو۔ نو گُلو، اصغر نو گُلو۔ انو دۄدسٕچ تہِ ہمرٲوِتھ۔ یتھ دِل جگرس تھٲوِتھ۔ نو دۄدسٕچ تہِ ہمرٲوِتھ۔ مےٚ چھِ مےٚ یتھ دِل جگرس تھٲوِتھ۔ تنہا تنہا گوہم ترٲوِتھ۔ شوق رسِل ہاوس پُژنٲوِتھ۔ تنہا تنہا گوہم ترٲوِتھ۔ شوق رسِل ہاوس پُژنٲوِتھ۔ مُہِم کہِ وقتٕکۍ ہو دغدار۔ میانہِ وقتٕکۍ نوٗر ستار۔ وۄنۍ ہاوکھ نا مۄکھ مےٚ دُبار۔ میانہِ وقتٕکۍ نوٗر ستار اصغر نو گُلو۔ نو گُلو، اصغر نو گُلو۔ جول ژےٚ ہو لۄتہِ لۄتہِ ألراوَے۔ اللہ زل پاوَے۔ جول ژےٚ ہو لۄتہِ لۄتہِ ألراوَے۔ پٔرۍ پٔرۍ اللہ زل پاوَے۔ پھۄلن ملے زر سامی تھاوَے۔ چھۄکہٕ لد حلقٕچ دگ شہلاوَے۔ پھۄلن ملے زر سامی تھاوَے۔ چھۄکہٕ لد حلقٕچ دگ شہلاوَے۔ بوٗزُم کوٚرہَے ہوٚٹ ژےٚ دُبار۔ میانہِ وقتٕکۍ نوٗر ستار۔ وۄنۍ ہاوکھ نا مۄکھ مےٚ دُبار۔ میانہِ وقتٕکۍ نوٗر ستار اصغر نو گُلو۔ نو گُلو، اصغر نو گُلو۔ دۄن چشمن ہُنٛد زم زم چٲوِتھ۔ بیٚیہِ دِمہٕ أسۍ لل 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 ناوٕتھ۔ دۄن چشمن ہُنٛد زم زم چاوُتھ۔ بیٚیہِ تہِ فرشتن لل لل ناوٕتھ۔ سیٚکھ ژےٚ سنا نازُک تنہِ ٲسی۔ دگ کۭژاہ اتھ ہٹہِ ہنہِ ٲسی۔ سیٚکھ ژےٚ سنا نازُک تنہِ۔ میانہِ وقتٕکۍ نوٗر ستار۔ وۄنۍ ہاوکھ نا مۄکھ مےٚ دُبار۔ میانہِ وقتٕکۍ نوٗر ستار، اصغر نو گُلو۔ نو گُلو، اصغر نو گُلو۔ أکہِ برارے چھے بیٖبہٕ سکیٖنس۔ وُشنہٕ کانچش ووسا دادس۔ أکہِ برارے چھے بیٖبہٕ سکیٖنس۔ وُشنہٕ کانچش ووسا دادس۔ رٲژ ہٕنٛدِس گٹہٕ طوٗفانس منٛز باران چھے رتہٕ ہُنِرانس منٛز۔ رٲژ ہٕنٛدِس گٹہٕ طوٗفانس منٛز باران چھے رتہٕ ہُنِرانس منٛز۔ اوسُکھ نا شمہٕکۍ انہار۔ میانہِ وقتٕکۍ نوٗر ستار۔ وۄنۍ ہاوکھ نا مۄکھ مےٚ دُبار۔ میانہِ وقتٕکۍ نوٗر ستار، اصغر نو گُلو۔ نو گُلو، اصغر نو گُلو۔ نو گُلو۔